ہو بابے میانے، ہو ہو ہو۔ نو ژوٗنٛٹھٮ۪ن سانٮ۪ن گٔے ریٹ کم، شُپین کیو روٚٹُے یِہوٚے غم۔ ٹنٛگلہِ اپور سٲرسٕے لٔگِن بم۔ نو بابو میانیو۔ کیٛاہ حض یہِ ٹوٹھ، کیٛازِ چھُکھ ودان؟ ژوٗنٛٹھۍ برٕ ٹھیلن، 10 رۄپیہِ یِوان چھے حجن کیلن۔ وۄنۍ کیٛاہ دٔلیٖل چھے؟ نو گوٚبریا، حٔج کیلہٕ گٔیا 10 رۄپیَن تہٕ سانہِ ژوٗنٛٹھِس گٔیا 1 رۄپیہِ۔ نو وۄنۍ کیٛاہ چھُ چون مطلب؟ بہٕ اوسُے دَپان مہ کر یہِ کار۔ وۄنۍ گوٚو اکھ چیٖز چھُ، حِساب چھُ یہِ لیٖکھِتھ کَتھ کیٛاہ لوٚگ اَسہِ۔ حِساب سورُے لَگیو، بہٕ وَنو ییٚتھی ٹِپ ٹاپ۔ 20,000 رۄپیہِ دوا۔ اچھا۔ 20,000 رۄپیہِ گۄڈَے۔ 40 تہٕ پَتہٕ گٔے موٚزوٗرۍ ووٚزوٗرۍ۔ تھاوُس تِم تہِ رۄپیَس 20,000۔ 10,000۔ 10,000 گٔے 50۔ 50 تھاوُس، کیٛاہ چھِ اَتھ وَنان، بَرٲے وَرٲے۔ 10 گٔے 50، 60۔ 60 تہٕ پَتہٕ تھاوُس پیٹہِ 20۔ گٔے 90۔ 90 تہٕ ٹرٛیکہِ کِراے۔ یی چھُ ٹوٹل تہٕ آمُت کیٛاہ چھُ اورٕ؟ کیٛاہ آو؟ تھۄکہٕ زٕ تہٕ بیٚیہِ 30,000۔ بیٚیہِ ؤریہِ کَرٕ بہٕ کینسرٕکۍ انجیکشن ژوٗنٛٹھٮ۪ن ییٚتی پٮ۪ٹھ سوزَکھ یُس یہِ کھیٚیہِ۔ میٛانہِ پروردگارا، ییٚمہِ گرٕ بَر نیٖرِتھ ٹنٛگلہِ اَپور کُن۔ ترٛٹہٕ عام۔ آمیٖن۔ کورونا عام۔ آمیٖن۔ کینسر۔ آمیٖن۔ ٹوٹھ۔ آمیٖن۔ نارٕ ترٛٹہٕ، نَبہٕ ترٛٹہٕ، گُلہٕ ترٛٹہٕ۔ ہمساین پٮ۪ٹھ واتَے کٲم۔ اے، دوٚپمے، یِم کانٛہہ بلایا میٛانہِ پروردگارا، اُکنُے، اُکنُے۔ نیٚبرٕے اَپورٕے، ٹنٛگلہِ اَپور۔ ظُلُم، اَسہِ۔ سٲنۍ گٲڑۍ کوٚت وٲژ؟ سۄ آسہِ تٔرمٕژ دہلی۔ نو لَگیا، اَز گٔیَس 12 دۄہ نیٖرمٕتِس۔ وۄستہٕ اوس 60 کِلوٗ، اَز چھِ سُہ 25 کِلوٗ۔ ییٚتہِ کٲج گُنٛڈ تَتھ ٹوٗلَس پٮ۪ٹھ بِہِتھ زَن نریگا وول۔ اَکھ کَتھ وَن تہٕ مےٚ، پاسہِ خۄدا، سٲنۍ ژوٗنٛٹھۍ آلریڈی ڈیلی پَہم ٲسۍ، تِم چھَو ٹرٛکہِ منٛزٕ کِنہٕ ژٔلۍ ڈالہٕ کِنۍ نیٖرِتھ کۄنٛگلہِ؟ لَگیو، دوٚپُن، بہٕ چھُس دۄہَے ژھٕنان پیٹہِ 10 10 ڈالہٕ کُن، یِم خراب گژھن۔ اَدٕ وۄنۍ اَتھ منٛز کیٛاہ چھُ؟ ٲخٕر کار تٔمِس دِژ اَتھِ کِراے۔ سانٮ۪ن ژوٗنٛٹھٮ۪ن چھُ اوسمُت کٲج گُنٛڈ موتھ لیٖکھِتھ، ییٚتہِ پٮ۪ٹھ وَس کٲج گُنٛڈ تٔتھی گٔے بِہِتھ۔ ژھٕن بَلاے لَگیو وۄنۍ تہِ، بہٕ چھُس دَپان شُپین کٮ۪ن تہٕ کۄلگامٮ۪ن کٮ۪ن ہُنٛد جِگرٕ۔ ژٕ وٕچھ، تِمن چھُ سورُے ییٚتہِ باغس پٮ۪ٹھ چلان، توتہِ بِچارٮ۪ن تِمنٕے گوٚو نو۔ مگر اکھ کتھا ونے دانٲیی حض، أسۍ تہِ کرہو بایکاٹ۔ چلو، بایکاٹو کرکھ۔ وۄتھ ژٕ چھۄمب دانہِ، وۄتھ ژٕ۔ اچھا، چھُ دانہِ کٲم، ژےٚ چھُیا گرِ یاد مےٚ کتھ ملکٕلۍ موتس اوٚنُکھ ژٕ؟ مےٚ چھُ سورُے سامان اوٚنمُت، مےٚ چھُ پَے بہٕ چھُس چانہِ نِش دانان۔ دانہِ ما چھُ کٕنُن؟ یتھ کرو محنت، مےٚ چھِ پَے کٔشیٖرِ ہِنٛدۍ چھِ تِتھۍ بیکل، کوٚرُکھ نہٕ دانہِ بایکاٹ تیٚلہِ چھُنہٕ کِہیٖنۍ۔ ہتا وۄتھ ہتا، أسۍ نِمو لوٗنِتھ پنٕنۍ۔ کران، أسۍ کرو۔ چھۄمبِتھ تھاو۔ اَوا، پکھ۔ وَلہٕ۔ مےٚ باسان گوٚبریو، سٲنِس ہن تہِ چھُ قبضہٕ دیُتمُت دٲرِتھ، یتھ چھِ پول وول ٹھٲسمٕتۍ۔ نا لگیو وۄنۍ تہِ، یہِ حض چھُ بدل چیٖز موٗجوٗب آسان، گُپن وُپن ما چھِ؟ نہ، نہ، ٲسِن۔ کیٛاہ چھِ اتھ ونان، یِہوٚے گنٛڈو أسۍ گۄڈٕ، پتہٕ چھُ ہوٚتٮ۪ن ہُہ چھۄمبُن۔ اچھا، ہۄکھ ژوٚٹ چھۄمبہون، بِلکُل۔ بادام نٲر چھۄمبہون نا؟ بادام نٲر تہِ چھۄمبہون، گۄڈٕ مۄکلاو یہِ گٔنٛڈِتھ۔ تُل لاگ گنٛڈن۔ یتھ لگن مِنٹ 10، زیادٕ سے زیادٕ۔ مِنٹ 10، تر منٛز پٮ۪ٹھے پھٕٹراو حض کمبر سٲرسٕے زٔمیٖندٲری۔ بہٕ حض چھُس چانہِ نِش تیزٕے پہم گنٛڈان، نوٚٹ۔ آ، یا گۄلہِ، زہر بدلہ دا۔ یہِ کیٛاہ حض چھُ کران؟ کیٛاہ حض چھُ؟ یہِ کَمہِ سۭتۍ چھُ گنٛڈان؟ ژےٚ دوٚپُتھ زانہِ گنٛڈ۔ ترٛٮ۪نوَے ہن تِمن گٔے نہٕ بِہٲرۍ برونٛٹھ، تُہۍ روٗدوٕ پتھ۔ کیٛاہ حض؟ یہِ چھُ گنٛڈُن اَمی دانہِ سۭتۍ۔ مےٚ چھُ رضا تہِ وَنُن دانہِ گنٛڈنَس سۭتۍ۔ تُلہٕ گنٛڈ نو گنٛڈ۔ کر گنٛڈ۔ بوے آمَے بیرِ بیرِ نادس، تھٔج قدس کر جل جل۔ نو ٹوٹھ، تھٔج قد کتہِ چھُ؟ ازٕے چھُ وارٕ کارٕ دان گنٛڈٕے۔ گنٛڈُن، ادٕ سُہ بنہِ نا۔ بوے آمَے دارِ دارِ انڈنس، دانہِ گنٛڈنس کر جل جل۔ بہٕ ہا اوسُس برونٛٹھ یِم کیٛاہ چھِ اتھ ونان؟ کیٛاہ ہسا چھِ مےٚ تِمن ونان؟ لِلیکس۔ تِمے اوسُس بہٕ لیکھان۔ ہاو۔ یُس ہُہ چھُ، سونو نِگر، تَمہِ سۭتۍ اوس لیکھان۔ ژےٚ چھُے باسان پننہِ دٮ۪ماغہٕ سۭتۍ اوس لیکھان۔ پٮ۪نہٕ سۭتۍ۔ آ، ژےٚ چھُے یہِ زہر باد، مطلب لیکھان کَمہِ دٮ۪ماغہٕ سۭتۍ؟ میٛانہِ۔ یہِ نَے یِوان گنٛڈنَے ٹوٹھ، مےٚ گوٚو گٲنٛٹہٕ یَتھ لٲیِس۔ زہر باد کٔر مےٚ وٕچھ۔ یِتھ کٔنۍ کَرَتھ ہا؟ دیُت، وَلہٕ بہٕ ہاوَے ژےٚ پٮ۪ٹھ۔ تھاو زنٛگ نَرِ زٕ سیوٚد۔ یِتھ کٔنۍ، آ، دیُت یِتھ کٔنۍ دٲرِتھ۔ ییٚتہِ کَر تَلُک۔ یِتھ کٔنۍ تھاو۔ کٔر یَتھ تھپھ۔ اَکھ، زٕ۔ تہٕ بیٚیہِ چار۔ گوٚو کھا؟ یہِ ڈوٚلُے روٗد، دَنٛد چھُ بدل ترٛاوُن۔ نہ، نہ۔ بیٚیہِ اَن۔ سِلکن، کر سیوٚد کٲم۔ ہو، ژےٚ چھُ دانہِ کھمبُن تہِ۔ نو، اَدٕ تُل لاگ۔ چلو، بٲتھا تُل کانٛہہ بٲتھا، تُہۍ اوسُکھ۔ بہٕ کیٛاہ وَنَے؟ تَگان چھُے تۄہہِ اَصٕل، نہ وَن کانٛہہ بٲتھا۔ چھُس نہ دَپان، مےٚ گوٚو پیار، مےٚ گوٚو پیار، مگر وَٹسَپَس پٮ۪ٹھ۔ نہ، وَٹسَپَس۔ بہٕ سا اَحدَس کھیوٚوُکھ دٔچھُن نۄٹھ، مگر وَٹسَپَس پٮ۪ٹھ۔ اَوا۔ بہٕ سا، تی چھُ مسلہٕ۔ اَصٕل زہر باد۔ اے، ہسا۔ اے، ہسا۔ اے، ہسا، کوٚت گوٚکھ؟ نارٕ ترٛٹھ ؤسنی۔ کیٛاہ گوٚوُے؟ نہ، مےٚ زنٛگہٕ چھُ گنٛڈان۔ ژےٚ چھے مےٚ پھٔلۍ زنٛگ تھاو کُن پہم۔ ہواہَس منٛز تھاوا۔ تھاو کُن پہم۔ بابا رام دیو، یِتھ کٔنۍ گنٛڈٕ۔ بابا بیٚیہِ اَکہِ لَٹہِ، بیٚیہِ اَکہِ لَٹہِ۔ اَچھا، نارٕ ترٛٹھ۔ مےٚ ہسا گژھی لانٛگ۔ پھُٹیو ترٛوٚہُر۔ اَتھ چھُ بیٛاکھ کَتھَے بوٗز مےٚ۔ اَسہِ حظ چھو ییٚتہِ سٔہلاپَتھ پَرٕ، محدیٖن چھِ تارنٲومٕتۍ نٮ۪برٕ۔ کیٛاہ حظ چھِ؟ سٔہل تارنٲیِتھ۔ کیٛازِ؟ دوٚپُکھ ییٚتہِ گٔے کَم۔ نو آے کھا گولہِ۔ کٔشیٖرے ختم کٔر یِمو بَلایو، یِم چھِ بیٚیہِ۔ نقلی رونٛق لاگنووُے پٔتمہِ لَٹہِ اوس ہَتھ ییٚتہِ۔ ژٕ وٕچھ، اَنن کٕم بَلاے، نو نوکری أنِو، نو بدل کینٛہہ أنِو، نارٕ تَتھ ؤژھ ما سانٮ۪ن ژوٗنٛٹھٮ۪ن ہُررٲیِو ریٹ۔ پیارٕ کامہِ اَنان چھِ یِم یوٗرۍ، بوٗزتھا؟ ژٕ وٕچھ نیٚبرِمو کۭژاہ ترقی کٔر۔ أسۍ کَرو کٲم، ہوٚتٮ۪ن بیٚہمو 2 مِنٹَن، بہٕ تھوٚکُس۔ وَلہٕ۔ ٹوٹھو۔ زہر باد چھُے، گۄڈٕ چھُے ژےٚ سِگریٹ دود، أتۍ چھُکھ گژھان 2-2 مِنٹَن بِہِتھ۔ بہٕ ہا اوسُس ییٚتھٮ۪ن مٕترٕ چاڑ کران، دوٚپمَے، اکھ کتھ وَنے، آز حظ چھِ نیٚبرِم دۄہ کھۄتہٕ دۄہ ترقی کران، کٔشیٖرو ڈُبوو۔ نو، ڈُبوو کتہِ؟ اَسہِ ڈُبوو پنُن پان زورے۔ کیٛازِ؟ لگہِ یا بلاے وٕچھ، ییٚتہِ اگر أسۍ نٮ۪بر چھِنہ تران، 5000 چھُ تتہِ کمرٕ گژھان رٮ۪تس، 4000 چھُ گژھان۔ ییٚلہِ یِم بِہٲرۍ یور تران، یِمن چھِ پَے کمرٕ کۭتِس چھُ رٮ۪تس گژھان؟ 120 رۄپیہِ، 175 رۄپیہِ، 200 گوٚو، ییٚلہِ وۄنۍ ڈیٖسنٹ بِہور آسہِ۔ ڈیٖسنٹ بِہور تہِ چھو یِوان؟ پتہٕ چھِ گژھان کٲم، ییٚلہِ یِمن نیرنُک ٹایم چھُ واتان، پتہٕ چھِ آسان تِمن گرٕ والٮ۪ن پیٚمٕژ لب کُنہِ جایہِ، پتہٕ چھِ دِوان یِم بِہٲرۍ سۄ فِٹ کٔرِتھ لب، ؤتھۍ تہٕ درٛایہِ۔ ووٚتھ نہ، نکھٕ۔ یِژٕے نہ کِہیٖنۍ۔ تیٚلہِ چھُ پوٚز۔ کھسن نہٕ یِہِنٛدۍ گرٕ، اَتہِ کیٛاہ گژھِ؟ اَسہِ ییٚلہِ سۄ ۂج کیل پیٚیہِ 10 رۄپیَن، یِمَن پیوٚو ژوٗنٛٹھ سون مُفتُے۔ چھُنہ وَنان، یہِ کیٛاہ چھُ وٕنکٮ۪ن کٲشِر گُنٛڈ ژوٗنٛٹھ پھٔسِتھ؟ ییٚلہِ یِمَن یورٕ تَرن، گوٚو گژھی رۄپیَن 2 ژوٗنٛٹھ مُفتُے تہِ دِن أڑۍ۔ دِن نو، ییٚلہِ بچو وَڑٕ وَتی مال۔ گژھی۔ سٲنی ٹرٛک نِتھ حساب مثال، یہِ کیٛاہ اوسُے کران ٹرٛک؟ آز چھُ تَتھ بُہِم دۄہ کٲشِر گُنٛڈ۔ البتہ تِم ٲسۍ نا آلریڈی ییٚتی داغدار، تِمَن کیٛاہ آسہِ گوٚمُت؟ تِمَن آسہِ بَنیمٕژ ژیٖٹِنۍ، وۄنۍ گژھِ نہٕ تَتھ بَنٕنۍ شراب ٹرٛک۔ چھُنہ ژوٗنٛٹھۍ سۭتۍ چھُنہ بَنان۔ ٹوٹھ، ژےٚ چھُتھ ایکسپیرمنٹ کٔرمٕژ نہ، اَتھ پٮ۪ٹھ؟ بوٗزمُت چھُنہ، زہر باد چھُ۔ مےٚ حظ دوٚپ، ژٕ تہِ ما چھُکھ أتھۍ یِہوٚے سۭتۍ؟ قٲقِل۔ مےٚ دوٚپ، بِہاریو کھٲلۍ گالہٕ، ژےٚ کھولُتھ نہٕ کینٛہہ۔ مےٚ کیٛاہ کھول نہٕ؟ گرٕ۔ مگر اکھ کتھ ونے، کٔشیٖرو ڈُبے۔ وۄنۍ کیٛاہ کرو؟ اَسہِ پزِ کرٕنۍ کٲم۔ کیلہٕ ویلہٕ نہٕ کھیٚنے حال۔ بچہِ نہ، وَن سا مےٚ کتٮ۪ن چھُ لیٖکھِتھ کیلہِ ورٲے بچہِ نہٕ انسان کینٛہہ۔ تیٚلہِ چھُ پوٚز کتھ۔ چھُنہ، اگر أسۍ کیلہٕ کرو حالا بنٛد، سنگتر کرو بنٛد۔ یَوٕ چھِ أسۍ مٲلۍ پٔتھٕر زٕ کران مشورٕ، اگر اورٕ بوٗزٕے لُکو یِمو دِنی بہٕ ہا وَنے اکھ کتھ، بہٕ ہا وَنے اکھ کتھ۔ اگر نیٚبرِم یور تارن پِشاب تہِ، ییٚتہِ گژھِ سُہ تہِ 1200 ٹھیلہٕ۔ تہِ چھےٚ پوٚز کتھ۔ یِہِنٛدِس کھۄڈَس، اَسہِ کھوٚر یِہُنٛدُے گرٕ۔ ییٚمۍ ؤنِتھ ژےٚ پوٚز کتھ، اکھ چیٖزو چھُ۔ ژٕ نِتہٕ ایگزامپل سۄ لاکھ پوٗرِو۔ لاکھ پوٗرۍ چھُ سا ونان؟ لاکھ پوٗرۍ سنگتر۔ سُے یو، اَوا۔ سُے گژھان۔ 12 رۄپیہِ، 10 رۄپیہِ۔ سون کٲشُر کۄکر چھِ تَمہِ نِش بوٚڑ ٹھوٗل ترٛاوان۔ سون ٹھوٗل کٔہۍ پتہٕ دِوان؟ کِہیٖنۍ نہ، دَپان اَتھ چھُ کینسر، تِم نہ کھٮ۪ونٕے۔ سۄے چھِ آسان کَتھ۔ اَکھ کَتھ وَنَے، چانی کَتھِ چھِ پوٚز کَتھ، اَسہِ پَزِ سورُے سسٹمٕے یہِ بنٛد کَرُن، اَسہِ پَزِ نہٕ رَٹنُے کینٛہہ۔ نہ، اُہُنٛد رَٹنُے۔ تہٕ نہ دیُنُے۔ ژوٗنٛٹھۍ کھٮ۪مہٕ پانہٕ۔ ہتو ژوٗنٛٹھٮ۪ن منٛز چھُ خوٗن، رَس، خوٗن، ژوٗنٛٹھٮ۪ن منٛز چھُ رنٛگ، ژوٗنٛٹھٮ۪ن منٛز چھِ لٔٹۍ۔ اَسہِ چھُنہٕ پرٛزناونُے تہٕ۔ یِہوٚے۔ وَتھ، أسۍ کوٚت گژھو؟ چھۄمبُن، چھۄمبُن۔ ہاں؟ پَکھ۔ پَکو گوٚبریو، بہٕ ہاوَے ژےٚ وۄنۍ آز چھۄمبُن کَتھ چھِ وَنان۔ ترٛاو ترٛپال چھُتھ اوٚنمُت؟ اَوا۔ ترٛاو لَگٕے ترٛپال، ترٛاو ترٛپال۔ گۄڈٕنٮ۪تھٕے مےٚ ترٛپالُن۔ بہٕ ہاوَے، ژےٚ چھےٚ ٹیکنالجی وٕچھمٕژ؟ کھوٚل گژھِ نہٕ پَتھر پیوٚن دانہِ۔ کیٛازِ؟ نو، تھاو نظر ژٕ ٹیکنالجی کَتھ چھِ وَنان۔ لاگ یا وۄنۍ دِ، ژےٚ چھُے دٮ۪ماغٕے الگ۔ مول تہِ ژےٚ ہنٛگ تہٕ منٛگ گٔے باورٕ قرار۔ ہاں۔ مےٚ ییٚلہِ تِتھی کارنامہٕ کَرے، رَٹ ٹھیلَس تھَپھ۔ نہ، بہٕ رَٹہٕ۔ یِتھَے پٲٹھۍ چھےٚ سۄ تھَپھ رَٹٕنۍ۔ آ، دِ یہِ کُن۔ آ۔ نو، ٹۄٹھ یِتھ پٲٹھۍ کُس چھُ چھۄمبان؟ بہٕ ہاو۔ یہِ نہ یہِ ٹۄکہٕ وۄتھِ تہٕ بُمہِ بیٚہہِ یہِ ٹۄٹھ۔ وۄنۍ سُہ چھُ الگ سوال۔ ہا؟ رُک، بہٕ راوَے کین سیوٚد۔ تُلہٕ۔ تھاو، آو چھۄمبنہٕ۔ دِس، دِس بیٚیہِ دَب زٕ دِس۔ آ۔ کیٛاہ؟ بہٕ حظ چھُس۔ ہا؟ بہٕ حظ چھُس۔ یہِ کھوٚت ژےٚ؟ نہ حظ، ترٛےٚ روزِ ہا فرقٕے کینٛہہ۔ نَے، ہُہ تہِ کرٛہُنُے، ہُہ تہِ کرٛہُنُے۔ یا وۄنۍ چھۄمبنٕے اَتھ۔ گوٚو، گوٚو۔ کیٛاہ گوٚو؟ گوٚو نا ضایع؟ نۄقصان کوٚرُس، بہٕ دِمے وۄنۍ گرِ کَلَس۔ کَتہِ کوٚر نۄقصان؟ یِتھ کٔنۍ چھِ آسان کھالُن تہِ نظر۔ بَر، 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 بیٚیہِ بَرِ کھو ییٚتھۍ منٛز۔ اَوا، أتھۍ منٛز۔ کیٛاہ ہُتھَے پٲٹھۍ چھۄمبو؟ یہِ ژٕ وَنکھ ہا تِتھ کٔنۍ۔ لو، رُک 1 مِنٹ کر، مےٚ دِ لوو تُلنہٕ، تُہۍ چھِو کُنُے زوٚن پانَے۔ تُل جلدی۔ ہا؟ بہٕ حظ تیٖتِس کالَس سلو موشن۔ تُل، دِ دَرٕ۔ یہِ گوٚو اصلی چھۄمبنُک طریٖقہٕ، ژےٚ چھے بَڑٕ پَے۔ کینٛہہ نہ ژٕ۔ کر کٲم، آ۔ تُل ژٕ یہِ ہن وۄنۍ، بہٕ ہاو کر واپس۔ واپس کرہوس حظ۔ آ، کیٛازِ مےٚ اوٚن سورُے کینٛہہ سۭتۍ۔ تُل ژٕ، تُل ژٕ، یَتھ کرو یِتھَے پٲٹھۍ واپس۔ یِتھَے پٲٹھۍ کرہوس نا۔ تھاو، اَوا، تُل۔ کیٛاہ تُل؟ تُل اَتھ سۭتۍ، ہُتھ کَتہِ کیٛاہ کرِ؟ نا، ہُمہِ سۭتۍ کرہوس سیوٚد بۄہرِ سۭتۍ، ییٚمہِ سۭتۍ۔ نہ، بۄہرِ سۭتۍ کَتہِ یی واپس سۭتۍ کرُن؟ کملہِ سۭتۍ، کمل۔ اَتھ کَتہِ چھِ کمل؟ یہِ کیٛاہ چھَنہٕ؟ اَن یُکُن۔ ہتا زہر باد کوٚر یا، یہِ چھُنا نِکھرٕنۍ تٔتی کمل۔ یورس یا زہر باد۔ ژےٚ ووٚنُتھ گرِ کمل تُلۍ زِ سۭتۍ۔ کمل۔ یہِ کیٛاہ؟ یہِ چھُ تٔتی کمل، یہِ چھا لٔکٕر؟ یہِ کیٛاہ فِراک یزار چھا؟ یہِ تہِ چھِ کملٕے۔ یہِ حظ چھِ لٔکٕر شُرٮ۪ن ہٕنٛز۔ اَدٕ سیوٚد بَنہِ نا وَنٕنۍ بٔڑ کمل تُل سۭتۍ۔ تُل ییٚتٮ۪ن وَلو یِتھ کٔنۍ چھُ ترٛاوُن؟ بیٛاکھ چیٖز کرو بۄہرِ سۭتۍ کَرو۔ ناو، ترٛاو یِتھ کٔنۍ چھُ ترٛاوُن۔ بہٕ بٔرِتھ چھُس اَتھ اَنان ٹۄٹھ۔ بہٕ بٔرِتھ۔ نو، یِکھ نا، تیٚلہِ بیٚیہِ یُکُن تُل۔ مےٚ مۄکلہِ پانَس ہوا، ژٕ تھٲے یاد یہِ میٛٲنۍ کَتھ۔ کیٛاہ حظ یہِ؟ نو، صاف چھا گژھان؟ گوٚو قہر۔ گوٚبرا، اَلہٕ لَگیو ژٕ اَتہِ یہِ، کیٛاہ چھِ اَتھ وَنان، لَژھُ مازَن۔ ییٚتہِ ٲسیو گگر مارٕنۍ نارٕ ترٛٹھ ؤسیا۔ ییٚمہِ سۭتۍ گٔے اَصٕل پٲٹھۍ مٔمی خٲر ڈوٗن کیُتھ صاف۔ یہِ کَتہِ چھُ ڈوٗن؟ یہِ چھُ مازَن گژھان آسُن۔ یہِ کیٛاہ؟ یَڑا تو کیٛاہ چھُکھ وَنان؟ ییٚمہِ اَہَن دانہِ ژوٚل نا، دانہِ۔ دِ، دِ، تُل بہٕ تہِ سادَے۔ نو، دِوانَے چھُس۔ دِ۔ شاباش۔ تُل۔ اَکھ چیٖز وَنَے ٹۄٹھ۔ دانہِ درٛاو واریاہ۔ شُکُر خۄدایَس۔ نو، شُکُر، شُکُر گژھِ پَرُن، اِنسان گژھِ شُکُر پَرُن، باقٕے کیٛاہ چھُ؟ شُکُر مٲلکہِ رحمانَس کُن، اَکھ چیٖز چھُے ٹۄٹھو۔ دانہِ ہوٚت چھِ اَسہِ یاوٕ یِہُس خۄدایَس کُن لاکھ لاکھ شُکُر۔ اَہَن، لاکھ۔ نٮ۪بر نیرٕ یِمن۔ نو، زہر باد لَگا بھائی بنٛد کوٚر مےٚ۔ ژےٚ چھے بٲژ آسان، ژٕ چھُکھ منٛزٕ باگ کھسان۔ ژٕ کیٛاہ چھُکھ باوران؟ باوران، ژےٚ کیٛاہ کوٚر چھَس بہٕ باوران؟ آ، وۄنۍ کوٚر حظ دانہِ وَٹُن اَکھ۔ یِتھ کٔنۍ چھو نو ٹھٔہر، یَتھ چھُنہ اگر واپس کَرُن۔ واپس کَڑوس نہ، تَلو تُل۔ یَتھ حظ چھُ یِتھ کٔنۍ، تُل یِتھ کٔنۍ، یِتھ کٔنۍ۔ یِتھو کٔنۍ؟ بہٕ کَرٕ واپس۔ نو تُل دانہِ ژٕ، یِتھَے کٔنۍ وارٕ وارٕ ترٛٲوِتھ۔ پھۄکھ ژٕ ہیٖر، ژےٚ زہر باد۔ ژےٚ زہر باد۔ نو، روزِ کوتاہ اِنسانَس کنٹرول؟ روزِ کوتاہ؟ دوٚپمَے گوٚبرا، کیٛاہ چھِ وَنان، اَن ٹھیلہٕ، وۄنۍ بَرو یہِ ٹھیلَن۔ اَدٕ ٹھیٖک حظ چھُ۔ نہ، جان، مگر دانہِ درٛاو شُکُر خۄدایَس کُن۔ مےٚ اوس نہٕ یوٗت سوٗنٛچمُتُے۔ بہٕ وَنَے سیوٚدُے۔ چو داما، چو داما۔ کیٛاہ چھُکھ کران؟ کَتہِ چھُس؟ نارٕ ترٛٹھ ؤسۍ نہٕ یِمَے ٹھٹھٕ کٔرِتھ ہمیشہِ۔ اَنہِ کُن ٹھیلہٕ۔ رَٹہِ کَن زہر باد۔ رُکُے، اَکھ چھُ بوٚڑ۔ یہِ کیٛاہ ہو؟ ٹھیلہٕ۔ نہ، زہر باد کَرنہِ یا یَتھ منٛز کیٛاہ واتہِ؟ ژےٚ ووٚنُتھ أسۍ کٕم لَکھٕ پٔتۍ چھِ، اَسہِ کوٚت دانٮ۪س 30 کھۄر نیرن ییٚتہِ۔ نہ، تَمہِ پَتہٕ یِتھ کٔنۍ گژھٕ ہا بہٕ گَرٕ، کَتہِ ٲسۍ وۄنۍ دانہِ چھۄمبنہِ، پَتہٕ ہاو کَتہِ نہ کَرنہِ یا زہر باد۔ دَپُکھ میون یِمَن کۄکرَن کیُتھ یہِ دانہِ، ژےٚ چھےٚ ضروٗری وَنو أسۍ زٔمیٖنَس پٮ۪ٹھ۔ نہ، ژٕ وٕچھ اِنسَلٹ گژھِ نہ، حٲج صٲب کَتہِ اوسُکھ دانہِ حظ یِم چھِ مےٚ دَپان، مےٚ یہِ تھَکہٕ۔ ژےٚ ووٚنُتھ لَگیو وۄنۍ یہِ ٹھیلَن، وٕچھ مےٚ کۭتیٛاہ۔ مےٚ وَنیٛاوُے بوٚڑ۔ ژٕ گژھ گٔنٛزراوَن، اَدٕ راتھ ییٚکیٛاہ چھُنہ بوٚڑ ٹھیلہٕ۔ آے لگے، یہِ شوٗبہِ توتہِ۔ ہا؟ یہِ شوٗبہِ توتہِ۔ بیٚیہِ چھُنہ تِمن نیٚبرِم أنٛدٕرۍ اَتھٕ کینٛہہ۔ دَپہِ نہ، نَتہٕ گژھِ ہا ہُتھ کٔنۍ۔ ژےٚ کیٛاہ باوٕ عٲرق مگر اَتھ سۭتۍ کرٛیٚہنیر۔ ہیٚکِو؟ یہِ کیٛاہ یَپٲرۍ؟ یہِ آسی مَل ووٚتھمُت مےٚ ترٛٹھ چھے۔ ہے، زہر باد پیوٚو۔ یہِ سرٛان تہِ ما بَنی نہ کَرُن۔ کیٛازِ؟ ہا؟ مےٚ چھُ گۄڈَے ووٚنمُت، ہرُد پرُد وَٹے گا، اَدٕ گژھے گا آڑَس منٛز سرٛان کَرنہِ۔ تُلہٕ، تُلہٕ، ژےٚ ہا لاگے بہٕ موٹر۔ گوٚبرا، بے پتھر دوٚپمی، کر لگے ٹریکٹر وٲلِس فون۔ تٔمِس کیٛازِ کَرٮ۪کھ فون؟ نو، یہِ چھُنہ نیُن گرٕ تام۔ کٔرنی یَتھ دربٕدٔری، یہِ وَسہِ اَتھَس منٛز۔ نہ، مےٚ دَپیٛاو توتہِ روزِ۔ کیٛازِ چھُکھ فضوٗل خرچی کران؟ آیہِ وۄتھیا چٲنِس مُسلَس وۄتھیا واوٕ پیٚتۍ؟ باغَس تہِ دِتُتھ نۄقصان، یَتھ تہِ گوٚو نۄقصان۔ نو، مےٚ دِتا زَنَے اوسُس بہٕ دانہِ کُلِس منٛز۔ ژٕ چھُکھ وَنان تِتھُے کَتھ۔ ژےٚ بَنی نہ دانہِ سیوٚد رُوُن۔ سیوٚد کیٛاہ، مےٚ کیٛاہ ہیوٚر کُن کٔرِتھ رُوُن کَرُن؟ یِہُس درٛاے سٲنِس باغَس ژوٗنٛٹھۍ، ہَتھ سا گوٚو ژوٗنٛٹھٮ۪ن نار۔ رُوُتھ دانہِ تہٕ لُکو رُو مکٲے۔ ژٕ کیٛازِ چھُکھ پھِر تھوٚر؟ اَدٕ کیٛاہ بنٛگہِ رُو سو بنٛگہِ چرس تُلو۔ بہتر، بہتر رۄپیَس 10 لَچھَن۔ رۄپیَس 10 لَچھَن۔ چٲنِس بٕتھِس کُن وٕچھِتھ تہِ چھِ تَران یِمَن فِکرِ ہاو ژےٚ بَرنی نارکو ٹیکٕس وٲلۍ کُنہِ دۄہ سیٚلہِ منٛز، زَن چھُے چرس اَتھ بٕتھِس۔ چون غرض کیٛاہ چھُ؟ بہٕ کیٛاہ سیل کرا چارٕج مےٚ بَرن سیٚلہِ منٛز؟ وَن۔ ژٕ ہاو چھِ آسان بدر سیل، یا گژھِ نہٕ تور بَرٕنۍ، پَتہٕ وَنہِ ہا۔ سُہ حظ چھُ بِہٲرۍ تہِ ترٛاوان آز۔ گردِ آسمان، تُلُکھ۔ کیٛاہ تُل؟ تُل یہِ نہ اورٕ کٲنٛسہِ وَنکھ أسۍ چھِ دانہِ چھۄمبنہِ۔ تیٚلہِ کیٛاہ وَنکھ؟ دٔپۍ زٮ۪کھ أسۍ ٲسۍ گِنٛدنہِ۔ پَکھ۔ پَکھ نیرو۔